یَس نہٕ آسہِ مولا علی سٕنٛدِ مہرُک باران۔ تس آسہِ لیوٚکھمُت پگاہ بین السطور آبروَن منٛز رحمت اللہ۔ آیَسُن من رحمت۔ تس آسہِ لیوٚکھمُت پگاہ بین السطور آبروَن منٛز۔ آیَسُن من رحمت۔ محمد۔ آسہِ معذب تہٕ مخلد جحیم و دار۔ یس نہٕ آسہِ تُہنٛدِ مہرُک بہران، نعوذ باللہ۔ یس نہٕ امیر المؤمنین حضرت علی مرتضیٰ علیہ الصلوۃ والسلام سُنٛد محبت آسہِ نہٕ۔ تٔمِس انسانس کیٛاہ، یس نہٕ آگہٕ، یس نہٕ رہبر آسہِ امیر المؤمنین حضرت علی علیہ السلام۔ تس آسہِ لیوٚکھمُت پگاہ بین السطور ابروَن منٛز، آیسٌ من رحمت اللہ۔ تٔمِس آسہِ پگاہ بُمن دۄن درمیان ڈیکس نوٚن تہٕ ٹاکارٕ لیکھِتھ، آیسٌ من رحمت اللہ۔ یہِ ہسا چھُ خداوندِ کریم سٕنٛزِ رحمت نِش ناامید۔ أمِس ہیٚکہِ نہٕ کانٛہہ ییٚتہِ سُفٲرِش کٔرِتھ۔ کیٛازِ چھُ سُے یُس دُنیاہَس منٛز ییٚمِس نہٕ ولایت علی، محبت علی مرتضیٰ علیہ السلام اوس، سُے اِنسان۔ توے مولانا روم فرماوان، و ہر کس را نباشد میر حیدر، بیٚیہِ فردا داغِ لعنت بر جبینس، یۄس دُنیاہس منٛز زیُٹھ رہبر امیر حضرت علی مرتضیٰ علیہ السلام، بیٚیہِ فردا داغِ لعنت بر جبینس، تٔمِس آسہِ پگاہ محشرس منٛز نوٚن تہٕ ٹاکارٕ لعنتُک داغ تُہنٛدِس ڈٮ۪کس نمودار۔ سٲری آسان وٕچھان، یہِ کیٛاہ دٔلیٖل؟ دَپان سا، أمۍ اوس نہٕ دُنیاہَس منٛز رہبر پَنُن مونمُتُے، جناب حضرت علی مرتضیٰ۔ تَوَے چھُس خۄداوندِ کریٖمَن نوٚن تہٕ ٹاکارٕ لعنتُک داغ ییٚتہِ نصیٖب کوٚرمُت۔ یا اللہ، اَسہِ سون حشر نشر کٔرزِ با غلامانِ علی مرتضیٰ۔ آمین۔ خداوندا، یِم نیٖتھکھ پننِس جوارس کُن سٲنۍ اموات، یِم گامٕکۍ اسلاف ہٮ۪تھ، تِم سٲری کرو غریقِ بحرِ رحمت۔ آمین۔ قبر تِہنٛز پُر نور۔ آمین۔ اکھ صلوات بر محمد۔ اللهم صل على محمد۔ پگاہ آسہِ پیغام بر بر۔ اللهم صل على محمد۔ ییٚتٮ۪ن چھُم اکھ اِشارٕ دیُن، سُہ گوٚو، اکھ گوٚو، بر لبِک کوثر۔ اَتھ ییٚلہِ أسۍ وزنہٕ کِس سانچَس منٛز بَران چھِ، یہِ چھُ بَنان بر لابہِ۔ نہ، لابہِ وَننہٕ بدلہٕ ؤنۍتو وۄنۍ سیوٚدُے لبہِ۔ یہِ چھُ حرف پانے وَنان چھُ لفظ، بہٕ کَتھ جایہِ چھُس ژھوٚٹ پَرُن، بہٕ کَتھ جایہِ چھُس زیُٹھ پَرُن۔ ییٚتہِ چھُ کُنہِ جایہِ سیوٚد لبہِ پَرُن۔ پگاہ آسہِ پیغمبر بر لبہِ کوثر۔ پگاہ آسہِ پگاہ آسہِ پیغام بر بر یمی تقریری، یمی تقریری۔ کر لبہِ مبارک۔ جناب، نارِ سنگ۔ یِمن نرِ زنٛگن ہٕنٛز چھِ تٔمِس ضروٗرت۔ أمِس چھُ پنُن پاور آسان۔ تۄہہِ چھُو خۄدایَس حوالہٕ سٲنۍ سورُے کینٛہہ۔ تُہۍ کٲفی زٕے نفر۔ تُہۍ چھِو سٲری آسان۔ وۄنۍ اگر قاصد آسان، تیٚلہِ چھُ زیادٕ۔ حضرت زہرا کٔرنو سارنٕے دیٖن دُنیا آباد۔ آمین۔ پگاہ آسہِ پیغمبر بر لبہِ کوثر۔ پگاہ یعنی میدانِ محشر۔ میدانِ محشرس منٛز آسہِ جناب سرور کائنات رحمت للعالمین محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ دریائے کوثر ونوس یا حوضِ کوثر کِس بٔٹھِس پٮ۪ٹھ آسہِ استاد۔ دٔچھِنۍ کِنۍ آسٮ۪س امیر المؤمنین علی علیہ السلام، کھووٕرۍ کِنۍ آسنس استاد امام حسن تہٕ امام حسین علیہما السلام۔ پتہٕ کنہِ آسٮ۪س پرن ہُنٛد سایہِ کٔرِتھ جناب جبرائیل امین۔ کیٛاہ کرِ پیغمبر خدا؟ پیغمبر صٲب پھیرِ پتھ کُن، جناب جبرائیلس کرِ ارشاد۔ کیٛاہ کرِ پیغمبر صٲب جبرائیلس ارشاد؟ فرماوِ شہپارس بہشت فرماوِ شہپارس بہشت اللهم صل على محمد وآل محمد۔ خبر گیری، خبر گیری بہشت کِس برس۔ پٮ۪ٹھ گژھ معراج وارٕ۔ میدانِ محشرس منٛز حوضِ کوثر کِس بٔٹھِس پٮ۪ٹھ آسہِ استاد رسول اکرم۔ پتھ کُن پھیرِ جناب رسول، ارشاد کرِ حضرت جبرائیلس، دپٮ۪س، یا جبرائیل، نیر گژھ بیٚہہ جنت کِس دروازس پٮ۪ٹھ رٲچھ، وارٕ بِہزِ رٲچھ، وارٕ کٔرزِ نگہبٲنی۔ خبردار، خبردار، یُتھ نہٕ سا کانٛہہ جبرائیل، یُتھ نہٕ کانٛہہ وۄپر ترٛاوہن جنتہٕ کہِ دروازٕ اندر۔ شاید کرِ جناب جبرائیل سوال، دپٮ۪س، یا رسول اللہ، مےٚ دیٖتو پہچان، مےٚ کُس چھُ ترٛاوُن جنتس منٛز، کُس چھُم نہٕ ترٛاوُن جنتس منٛز؟ کیٛاہ فرمایس جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم، ژٕ کُس ترٛاوہن جنتس منٛز، کُس نہٕ ترٛاوہن؟ یا جبرائیل، ترٛٲوزٮ۪ن سُے از در، یس آسہِ دردس۔ ترٛٲوزٮ۪ن جناب زہرا کٔرنو دیٖن دُنیا آباد۔ یِتھ پٲٹھۍ ذِکرِ امام حسینس لول چھِ وۄنۍ بران۔ لول بٔرنو گرن بارن جناب فاطمہ زہرا۔ کیازِ مجالسٕے چھِ تِم چیٖز آسان، مجلسٕے چھِ ذِکر ییٚمِچ ضٲمِن تہٕ ذِمہٕ دار چھُ حضرت فاطمہ زہرا۔ لہذا جمع چھِو گٔمٕتۍ فاطمہ زہرا سٕنٛدِس فرزند سٕنٛدِ خٲطرٕ، حضرت امام حسین علیہ السلام سٕنٛدِ خٲطرٕ۔ سُہ امام حسین کٔرنو گرٕ بار آباد۔ آمین۔ یا جبرائیل، خبردار، یُتھ نہٕ کانٛہہ وۄپر ترٛاوہن جنتہٕ کہِ دروازٕ۔ ترٛٲوزٮ۪ن سُے از در، یس آسہِ دردس ژٕ ترٛٲوزٮ۪ن۔ سُے ترٛاوہن جنتہٕ کہِ دروازٕ اندر۔ یس اتھس کٮ۪تھ آسہِ پرچہِ، تتھ پرچس آسہِ دستخط کوٚرمُت پانہٕ میٲنۍ وزیرن، بے نظیرن جناب حضرت علی مرتضیٰ علیہ السلام۔ اللهم صل على محمد۔ فرماوان جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم، خداوند کریمن کوٚر مےٚ حوض کوثر عطا، مگر تمیُک سقائے کوثر تہٕ چاون وول چھُ جناب حضرت علی۔ خداوند کریمن کوٚر مےٚ رسولس جنت عطا، مگر قسیم النار والجنہ، جنتُک تقسیم کرن وول تہِ چھُم جناب حضرت علی۔ زن وۄنۍ ذاکر صٲبُن بوزان چھُ سید رضی تہٕ سید مرتضیٰ۔ سید مرتضیٰ لیکھان أکِس کِتابہِ منٛز، جنتس چھِ زٕ دروازٕ۔ جنتس چھُ دروازٕ، تتھ چھِ زٕ بار، زٕ حصہٕ۔ یتھ دروازٕ پٔٹِس تہِ چھُ اکھ کوٚر اکھ اویزان، یتھ پٔٹِس تہِ چھُ بیٛاکھ کوٚر اویزان۔ ییٚمہِ ساتہٕ تہِ کانٛہہ دات بیٚیِس داتس سۭتۍ ٹھاسنہٕ یِوان چھُ، تتھ چھِ کانٛہہ نتہٕ کانٛہہ آواز۔ ییٚمہِ ساتہٕ جنتہٕ منٛز صبحُک ہوا نیران چھُ، یہِ چھُ یِمن دۄن کرٮ۪ن لاینہٕ یِوان، یِم زٕ کٔرۍ چھِ پانہٕ ؤنۍ ٹکراونہٕ یِوان۔ یِمن کرٮ۪ن تہِ چھُ آواز نیران، یِمن چھِ آواز نیران، یا علی۔ جبرائیل خبردار، یُتھ ہسا کانٛہہ وۄپر ترٛاوہن جنتس منٛز۔ صرف ترٛٲوزٮ۪ن سُے سُے یس پرچس آسہِ دستخط کوٚرمُت میٲنۍ وزیرن بے نظیرن، جناب حضرت علی مرتضیٰ۔ ترٛٲوزٮ۪ن سُے از در یس آسہِ دردس ترٛٲوزٮ۪ن۔ میٲنی وزیری دیُتمُت نویش تایہِ۔ یا اللہ، امیر المومنین چھِ شفیع تنزیل، حضرت علی مرتضیٰ چھِ شفیع تنزیل۔ ییٚمہِ مجلسہِ ہُنٛد سنٛز یِمو حضراتو کوٚر لولہٕ سان تہٕ شوقہٕ سان تہٕ خلوص سان۔ خداوندا، تِہنٛدٮ۪ن کارن بارن مکاسبن کر برکت۔ آمین۔ تِہنٛدِ خانہٕ کر دین دنیا آباد۔ آمین۔ یا جبرائیل ژٕ دیُتمُت جناب زہرا کٔرِو آباد۔ اللہ تعالیٰ فرماوان سورہ نحلس منٛز گوٚو ارشاد۔ فأوحى ربك إلى النحل أن اتخذي من الجبال بيوتا ومن الشجر ومما يعرشون ثم كلي من كل الثمرات فاسلكي سبل ربك ذللا يخرج من بطونها شراب مختلف ألوانه فيه شفاء للناس۔ اللہ تعالیٰ فرماوان، فأوحى ربك إلى النحل، خداوند کریمن کوٚر مٲچھ تُلرٮ۪ن وحی۔ وحی چھُ گژھان پیغمبرس، نبیس، رسولس۔ اللہ تعالیٰ فرمان، ییٚمہِ لٹہِ گوٚو وحی مٲچھ تُلرِ کُن۔ فأوحى ربك إلى النحل، مٲچھ تُلرِ گوٚو وحی۔ خداین فرمونکھ، تُلریو، نیٖرِو، گٔژھِو، بنٲیِو پنٕنۍ گرٕ۔ بالن، بالہٕ تھۄنٛگٮ۪ن، چھمبن، کُلۍ ٹیہرٮ۪ن پٮ۪ٹھ۔ مگر خبردار، پاک جایہِ بِہزیو، پاک یوٗر تُلزِ۔ بہٕ خدا چھُسو ذمہٕ دار، تُہنٛدِس ماچھس منٛز تھاوٕ بہٕ شفا لوٗکن ہٕنٛدِ خٲطرٕ۔ یُس زن ماچھ ترٛوٚمبُر چھُ آسان، پرٛٮ۪تھ ماچھ ترٛوٚمبرِ چھُ پنُن پنُن بادشاہ آسان۔ تٔمِس بادشاہس چھِ ونان عربی پٲٹھۍ یعسوب، یعسوب۔ مولا امیر المؤمنین حضرت علی مرتضیٰ علیہ السلام نہج البلاغس منٛز ارشاد فرماوان، يعصوب النحل أميرها ويدبر أمرها۔ وہ یعسوب، مولا فرماوان، یُس زن یعسوب چھُ آسان تُلرٮ۪ن ہُنٛد بادشاہ، یہِ چھُ پننِس أکِس خاص مقامس پٮ۪ٹھ بِہِتھ آسان۔ کتہِ؟ مٲچھ ترٛوٚمبرِ۔ خاص مقامس۔ مولا فرماوان، أنا يعصوب المؤمنين، بہٕ چھُس پننٮ۪ن مومنن ہُنٛد یعسوب۔ فرق چھِ یِژٕے، ہُہ مٲچھ تُلرِ ہُنٛد بادشاہ بیٚہان أکِس خاص مقامس پٮ۪ٹھ، بہٕ یعسوب بیٚہمہٕ جنتہٕ کِس دروازس پٮ۪ٹھ۔ میانہِ اجازتہٕ ورٲے گژھِ نہٕ کانٛہہ شخص جنتس منٛز دٲخل گژھُن۔ صلوات۔ يا جبرائیل ترٛٲوۍ زن۔ دیُتمُت نویش تۄہہِ۔ وقتِ دُعا چھُ، کیٛازِ چھُ وقتِ دُعا؟ زٕ وقت چھِ زیادٕ۔ آفتاب کھسنہٕ برونٛٹھ تہٕ آفتاب لوسنہٕ برونٛٹھ چھِ زٕ وقت یِم، یِم نہٕ رد چھِ گژھان دُعا۔ وا گُزار میٲنی وزیری۔ دیُتمُت نبی۔ دپان مٔنٛگتو دُعا۔ کُنہِ ساتہٕ چھِ آسان، رِوایتن منٛز چھُ، کُنہِ ساتہٕ چھُ عرشِ عظیٖم چہِ ہانکلہِ الہٕ الہٕ وۄتھان، عرشس چھُ زلزلہٕ آسان۔ ملٲیِک چھِ عرض کران، خدایا، عرشِ عظیٖم کیٛازِ چھُ نٹان، کیٛازِ چھُ الہٕ الہٕ وۄتھان عرشس؟ اللہ تعالیٰ چھُکھ ونان، ملٲیکو، وارٕ وٕچھِو زٔمیٖنس کُن۔ تۄہہِ چھا پتہ عرش کیٛازِ چھُ نٹان؟ وارٕ وٕچھِو زٔمیٖنس کُن، چوٗنٛکہِ زٔمیٖنس پٮ۪ٹھ چھُ کۄس تام جماعتھا ودان ودان ونان چھم، دپان چھم، خدایا، شفیع چھی امام حسین، شفیع چھی امام حسین۔ یِہنٛدِ امام حسین شفیع اننہٕ سۭتۍ چھِ عرشہِ کٮ۪ن دیوارن نتھ تہٕ زلزلہٕ۔ ییٚتہِ وٕچھِم سٲری مومنیٖن ونان، دپان، زن سید حسن نصراللہ شہید سپٕدۍ، یِم کۭتیاہ خوب رو ٲسۍ، یِم کۭتیاہ خوٗبصوٗرت ٲسۍ، یِمن کوٗتاہ نوٗرٲنی بُتھ اوس، پانہٕ رہبرس کوٗتاہ نوٗرٲنی بُتھ چھُ۔ بے شک، کوٗتاہ نوٗرٲنی بُتھ اوس حضرت أمِس شہیٖد سید حسن نصراللہ صٲبَس۔ یہِ چھُ حضرت عباس علیہ السلام سُنٛد پیروکار۔ یہِ چھُ اکھ پیروکار، ییٖتۍ پیروکار، تِمو منٛز چھُ اکھ پیروکار سید حسن نصراللہ۔ أمِس پیروکارس چھُ یوٗتاہ نوٗر پرٛزلان بُتھِس، تَلہٕ سا خیال کٔرِو، تیٚلہِ کوٗتاہ خوٗبرو آسہِ ہا حضرت ابو الفضل۔ یِمن کُن وٕچھ وٕچھ گژھن پنٕنۍ ائمہ یاد کرٕنۍ، یِہٕنٛز سیٖرت، یِہٕنٛز شہادت، خوٗنٕچ تمازت، یِہٕنٛز خوٗبصوٗرتی، یِہٕنٛز عبادات، یِہٕنٛز نماز وٕچھ وٕچھ گژھن دَپُن، تیٚلہِ کوٗتاہ آسہِ ہا پانہٕ حضرت امام حسین۔ مٔنٛگتو تو خدایا ییٚمہِ سۭتۍ ؤنۍ زن، ییٚمہِ سۭتۍ ؤنۍ زن۔ شفیع چھی۔ خدا۔ بے کسی گژھِ۔ بہٕ وَنہٕ، یِتھ پٲٹھۍ ؤنِو نا مےٚ سۭتۍ، پیٖری أسی، پیٖری، پیٖری آیس، ییٚمہِ ساتہٕ حضرت عباس گوٚو شہیٖد کربلا، أسیٖری آیس جناب زینبس شامس منٛز، شفیع چھی اَنان، خدا۔ امام حسین سوا کوٚت گژھو؟ خدایا، خدا۔ جناب زہرا کٔرنو مےٚ سارنٕے بیٚیہِ سارنٕے۔ تاکہِ سٲری ٲسِو روضۂ حسین، سٲری تُلِو روضۂ امام حسین اَتھٕ تہٕ دِیِو خۄدایَس، خۄدایا۔ امام حسینس ہیوٗ مسافرا چھُنہٕ کانٛہہ۔ امام حسینس ہیوٗ مظلوما چھُنہٕ کانٛہہ گُزریومُت دُنیاہس۔ نہ چھُ کانٛہہ یُتھ مسافرا گُزریومُت۔ نہ چھُ کانٛہہ یُتھ دۄکھ لدہ اوسمُت۔ میدانِ کربلا چھُ کُنُے سید شہدا۔ خدٲیی صفاتو چھُ جلوٕ کوٚرمُت امام حسین نِس سیٖنس منٛز۔ ہیٚرِ چھُ خدا کُنُے، بۄنہٕ چھُ حسین کُنُے۔ ہیٚرِ چھُ خدا اللہ الصمد، بۄنہٕ چھُ بے نیاز امام حسین۔ خدا۔ امام حسینن پیٖری کٔرۍ زِ اَکہِ لٹہِ یاد۔ امام حسینن وقت چھُ ژیر۔ پیٖری آیہِ سید شہداس۔ میدانِ کربلا تھوٚک تہٕ لوٗس امام حسین۔ تھوٚکمُت امام حسین، ژھیوٚنمُت امام حسین، مرگن ژھیوٚنمُت امام حسین۔ ییٚلہِ سور فوج موٗد، کُنُے روٗد اَتھ۔ ییٚلہِ سور فوج موٗد، اَدٕ اکھ سون مظلوم۔ امام حسین تنہا ییٚلہِ سور فوج موٗد، اَدٕ اکھ سون مظلوم۔ کیٛاہ کران امام حسین؟ امام حسین تنہا گامٕتۍ ییٚلہِ سور فوج موٗد اتھ۔ سون مظلوم۔ کیٛاہ چھُ کران امام عالی مقام؟ خیمہٕ ترٛاو۔ امام حسین نہِ دۄکھ لد۔ امام حسین نہِ مسافر۔ اکھ سون مظلوم۔ کیٛاہ اوس کران امام حسین؟ اتھ اوس وٕچھان دٔچھُن تہٕ ترٛےٚ فریاد دِتۍ امام حسین۔ أين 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 عباس؟ حضرت عباس کتہِ؟ أين أين علي الأكبر؟ علی اکبر کتہِ؟ أين فرسان الهجاء؟ میٲنۍ شیر دل کتہِ؟ اتھ اوس دٔچھُن۔ کیٛاہ کران امام عالی مقام؟ نرِ تُلۍ تُلۍ ییٚلہِ کران چھا توفیق نرِ تُلنس؟ ییٚلہِ کران ؤنِو حضرت عباس تہِ ناو۔ عباس بایے ژھایے ژٕ کتہِ؟ مےٚ کُس تھپھ کرِ بایو، مےٚ کُس قبرِ والہِ میانہِ۔ اتھ وقتہٕ چھِ باکھا، ژٕ کتہِ؟ پرٛٲنۍ قسم بایو۔ علمدار ودے میانہِ بابا۔ ربِ عباس۔ احبایو، اَکہِ لَٹہِ بوٗزِو۔ اگر فِکرِ توٚروٕ، قبرِ منٛز تہِ ؤدِو۔ احبایو، پیٖری منٛز ترٛووتھس ووٚنتم بہٕ۔ پیٖری منٛز ووٚنتم بہٕ۔ مےٚ چھا زِندٕ گوٚبُر پنُن آب۔ احبایو، کٔرۍزیو یِژھٕے برادری۔ یِژھٕے برادری۔ وَتہِ بایو یِژھٕے۔ وَتہِ پٮ۪ٹھ مٲرۍزیو وۄنۍ ہبا انوار مےٚ آیے بوے۔ عباس بایو، یِہے گیا برادری۔ چھا سردارس کوئی؟ یِہے گیا برادری۔ سردارس کُن۔ حیف چھُنہٕ بایو، پانے تُلہ علم۔ ہاے ہاے۔ سکیٖنہٕ تریشہِ۔ اللہ اکبر۔ عباس بایو، دِتہٕ انصاف بایو، بہٕ کوٗت انہٕ تاپھ۔ اکہِ اکہِ گوٚو۔ متولر، متولر، ترٛاو تم۔ عباس علیہ السلام۔ شان بڑِ میانہِ۔